چھےٚ مٲلِس ماجہِ فِکر؟ ژےٚ نے نژان، کہِ ہِکٕٹ کران کتہِ؟ کتہِ چھےٚ کران ہِکٕٹ؟ کتہِ؟ ژےٚ چھُے ڈانس کران نیٚچوٗ۔ ژےٚ چھُے ڈانس کران گراؤنڈس منٛز، سٹیڈیمس منٛز، پارکن منٛز، خاندرن منٛز، ایونٹن منٛز، کالجن منٛز، سکولن منٛز، یونیورسٹین منٛز۔ بے حیا، بے راہ روی، ڈرگ۔ ژےٚ کِتھ پٲٹھۍ چھے گرِ نِندٕر؟ شیخ نور محمد علیہ رحمہ چھُ ودان، نبی پرٛژھم صلی اللہ علیہ وسلم، دپیم، اقبال اوسُے مسافرن ہٕنٛدۍ بانہٕ پھٹراوان، بہٕ کیٛاہ جواب دِمس؟ ژےٚ کیٛاہ فِکر چھے نہٕ کِہیٖنۍ؟ ژٕ چھُکھ آرامس منٛز، چھُکھ بیڈروٗمس منٛز شیٚنگِتھ، ژےٚ چھُے نہٕ ٲخرتُک تصورٕے۔ وٕچھ تربیت، وَن سبحان اللہ۔ بڑِ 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 بڑِ۔ نہ، اکہِ لٹہِ وَن لولہٕ سان۔ اقبال ونان، بس وہی لمحہ تھا۔ شاباش، بس۔ ییٚلہِ مٲلۍ ووٚنُس، بہٕ کیٛاہ جواب دِمہٕ رسوٗلِ خۄدایَس؟ اگر ونیم اقبال اوسُے پھُٹراوان مسافرن ہٕنٛدۍ بانہٕ، بہٕ کیٛاہ جواب دِمہٕ رسوٗلِ رحمت صلی اللہ علیہ وسلم؟ اقبال ونان، بس وہی، بڑِ ؤنِو، بس وہی، بس وہی لمحہ میری تربیت کا تھا۔ امی وِزِ گٔے مےٚ تربیت۔ اقبال أکِس شعرس منٛز پتہٕ ونان، فرماوان، أکِس شعرس منٛز کوٚرُن پتہٕ عرض رسوٗلِ خۄدایس صلی اللہ علیہ وسلم۔ اقبالن پتہٕ، دوٚپُس، ٹاٹھہِ نبی، مےٚ ہیوٚچھ، شاباش، چون محبت پننِس مٲلِس نِش۔ مےٚ ہیوٚچھ چون محبت۔ تمی چھُ آز والدینن ہٕنٛدِ خٲطرٕ سوال۔ والدین چھِ دُنیہٕکۍ تمام چیٖز پننٮ۪ن بچن دِوان، میں بھی دیتا ہوں، کوئی بات، اس میں کوئی شک نہیں، دیُن پزِ، کیازِ اَسہِ چھِ پرورش کرٕنۍ، بہتریٖن پرورش۔ مگر حقیقی محبت گوٚو پننہِ اولادن ہُنٛد یہِ، یہِ اَسہِ قرآن ونان چھُ، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ تُہۍ بچٲیِو پنُن پان، بیٚیہِ پنُن اہل و عیال نارِ جہنم کہِ نار۔ شاہ کون و مقام محمد، ماہِ ٲخر زمان محمد، اللہ، لا اللہ وسلم علیک یا۔ اولٕے نوٗرکُے ظہوٗر ٲخر، خاتمِ مرسلین محمد، واللہ۔ لا اللہ وسلم علیک یا۔ اے گدائے محمد عربی، دلبرِ دلبران محمد، اللہ۔ لا اللہ وسلم علیک یا۔ اللہ اللہ، یہِ بے مثال و نظیر، زینتِ لامکان محمد، اللہ۔ لا اللہ۔ شکران زوٗنہِ گوٚو اِشارو سۭتۍ، پانہٕ معجز بیان محمد، اللہ۔ لا اللہ۔ گاش دیدن تہٕ آش دِلنٕے ہِنٛز، نوٗرِ ایمان و جان محمد، اللہ۔ لا اللہ۔ عاشقن بے جان مشتاقن خانہٕ روشن کران محمد، اللہ۔ لا اللہ۔ اے نسیمِ صبا کمر بستہ، لژھ وطن کس ڈُوان مت آو اللہ۔ رسول اللہ۔ ہوش والٮ۪ن ژٕ وَن تہٕ جیٖلٲنی، توشے مفلساں آو اللہ۔ لا وسلم علیک یا نبی، أسۍ حض آیہِ فریادی تۄہہِ سۭتۍ۔ دٲدی اللہ۔ لا اللہ۔ یا نبی خانہٕ سٲنۍ کٔرِن آباد، چھِ أسۍ دِ فریاد اللہ۔ لا اللہ۔ یا نبی چھِو حض رحمتِ اللہ، أسۍ چھِ اُف تھوٚد تُلِو حض للہ اللہ۔ رسول اللہ۔ یا نبی چھُس بہٕ منتظر روزی عرض، از گٔژھِو حض بوٗزِتھ اللہ۔ رسول اللہ۔ ہزارہ درود و را سلام بذاتِ ہی سلام، بہ وِردِ دلم صبح و شام۔ صلوات الله تعالى وملائكته وأنبيائه ورسله.